اعتکاف وول چھ پردس اندر کن تمس گژھ نہ ڈسٹرب کرن کہین گئی توت بیٹھ لاجس دلیل ون کتھ لاجس کرنی پگہ یل گزر دنیا من نیری میدان معاشرس من ہائن امس کی چھ ساری کام کرمس کیا نماز تہ اہ تہ ٹک دت ام چونکہ شیٹھن ستھن ورین زان اعتکافی کورمت دپن فرصت چھم نہ یا اگر فرصت چھس مگر دپن ہے ون گز بہ اعتکافس اتہ پابندی ات چھ یمہ وری پتہ تشریف اوس دنیا من نیون رسول اللہ صلی اللہ علیہ وسلم دنیا مز تمہ دہ کیا کور تمہ وری کرک ز ختم قرآن کس یعنی زدور کرک بیس آخری عشرس مز اعتکاف فرماون رسول اللہ صلی اللہ علیہ وسلم اعتکاف معنی کیا گو دہن دہن بہن خدا سندس گھرس مز مسجد نبویس مز کس اچھ ہے صاحب صاحب کم مگر امہ باوجود اس کونس مز معتکف بناون رسول اللہ صلی اللہ علیہ وسلم اکس روایتس مز سہ اس ترکی خیم کیا اس اکہ وری اس ترکی خیم تہ نتہ اس عام طور سے یس وگو چھنا وگو سہ اس آسان کھزر دلین ہند کمی کھزر پنک پنلن چھنا آسان واریاہ زیچھ تتھ اس آسان وگو بنائت سہ اس تراون اتھ کٹ ایزان ہومین تہ بیاکھ بنان اس تک معتکف تتین اس اعتکاف کران حضرت رسول اللہ صلی اللہ علیہ وسلم سوال یہ کیا تم تراون تاکہ نمازن کن تہ گھن توجہ سون کہین حالانکہ نماز کم صحاب صاحب کیا توجہ ونان اعتکاف وول سہ گھ تھون یہ ڈنڈت اعتکاف وول چھ پردس اندر کن تمس گھن ڈسٹرب کرن کہین گئی توت بیٹھ لاجس دلیل ون کتھ لاجس کرنی پن وقت تہ ضائع تو تہن تہ وہ ما ہس بچور ون تھی وتھ تھود یوت اہتمام فرماون حضرت رسول اللہ صلی اللہ علیہ وسلم یتہ آور اس کائنات مز تیوتہ مشغولیت کنسے اسمت نہ آس کنس قرآن پاکن فرمو ان لک فی النہار صبحا طویلا یا رسول اللہ صلی اللہ علیہ وسلم تہ کتہ مشغول چھو آسان تہ کتہ تو یمن پور عالم ذمہ داری آسی پور امت انسانیت ذمہ داری تم کتہ آور آسان تم دپن ہے مے نش فرصت مگر یم دہ دہ کڑان پتہ پریت وری اکی وری نی پریت وری اعتکاف کورمت اکس ایمان والس یہ سوچن دپ خدا نماز تہ پچم روزدار تہ رودس تلاوت تہ کرم اور واریہن یمن حج فرض اس تو حج تہ کورک اڑیو کور عمرہ تہ پتہ قربان تہ کران یمن سارنی کامین مز کرم شرکت مرحبا چھس پگہ یل گزر دنیا من نیری میدان معاشرس مز ہائن امس کی چھ ساری کام کرمس کیا نماز تہ اتھ ٹک دت نماز سی روزدار تہ اسک روزان اشر تہ اسک دیوان زکات تہ اسک دیوان قربان تہ اسک ساری کام مگر یل ات اخ خان اس اعتکاف کمیک ام چن چونکہ شیٹھن ستھن ورین زان اعتکافی کورمت دپن فرصت چھم نہ یا اگر فرصت چھس مگر دپن ہے ون گز بہ اعتکافس ات چھ پابندی ات چھ اور چاو نہ کہین یل یہ وچھنا پنن نام اعمال یہ وچھ ات خانس کراس ترائس کیا ترائس اتی ڈیڈکس چھن دپ افسوس ستھن ورین من درانی میں دہ دہ تھی کس مے آسے زندگی مز کم از کم اکہ لٹہ اعتکاف کورمت امہ موجوب کہ یہ عمل چھ کرمز دہونی ورین مسلسل مدینہ پاکس من رسول اللہ صلی اللہ علیہ وسلم بنائے دہن ورین کرنے اکہ وری گھس کرن اکہ وری گھس لہذا پریت کن بزرگ پس تمس پہ ذہنس من تھاون تشن پتہ کہ نئی وری آسو زندگی نہ یم پرس ماہ رمضان زند تم کت چھ ونکس واریہ چھ نہ قبرن مز اس آز زند گوڈ چھن یہ پتہ کہ ماہ رمضان تائیں وات وات کنہ یہ مستقل اخ سنت اخ مگر